بَچو، آز پَرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، ترٛےٚ لُکہٕ کَتھٕ۔ شالہٕ جمع دٲری۔ دَپان، یہِ ہسا اوس شالا اَکھ، یہِ لوٚگ اَکہِ دۄہ شہر کُن۔ دَپان، زُو لرزٕ بیوٗٹھ درٛۄنٮ۪ن کھۄتٮ۪ن کُن ژوٗرِ، بیوٗٹھ ژوٗرِ۔ شام یُتھُے سَپُد تہٕ درٛاو کھوٗژۍ کھوٗژۍ جنٛگلَس کُن۔ دَپان، مگر بدقٕسمتی گٔے یہِ، ہونٮ۪ن پیٚیہِ أمِس پٮ۪ٹھ نظر، دورِ آسہٕ پَتَے۔ شال ژاو أکِس رنٛگر وانَس منٛز، یُس پَلوَن اوس رنٛگ دِوان۔ دَپان، أمۍ ہسا اوس آبہٕ ٹَٹھ تھوٚومُت بٔرِتھ، اَتھ اوس رنٛگ رَلٲوِتھ۔ شال آو تہٕ گوٚو أتھۍ منٛز، آو لاینہٕ تہٕ لوٚگُس رنٛگہٕ گۄتہٕ۔ دَپان، ہونیو ژھور اورٕ یورٕ، مگر اَتھِ آکھ نہٕ کینٛہہ۔ تسلی گٔژھِتھ ژٔلۍ ہوٗنۍ تہٕ شال ووٚتھ تہٕ درٛاو جنٛگلَس کُن یہِ رنٛگہٕ شال۔ دَپان، پَگاہ ہسا وُچھ سارویو شالو رنٛگدار جانوَرا تہٕ سَمیایَس سٲری أنٛدۍ أنٛدۍ۔ دوٚپہَس، ژےٚ ہیوٗ رنٛگدار جانوَرا وُچھ نہٕ اَسہِ کانٛہہ تہِ۔ اَسہِ ہسا چھُ، یُس یہِ سٕہہ چھُ، یَتھ جنٛگلُک بادشاہ چھُ، أمۍ ہسا چھِ أسۍ رنٛگہٕ رنٛگہٕ سِتَم کٔرۍمٕتۍ، ظُلُم کٔرۍمٕتۍ۔ أسۍ ہسا بَناووتھ ژٕے پَنُن بادشاہ۔ دَپان، شالَس ہسا کھوٚت یہِ بوٗزِتھ کِمام، کِمام گوٚو کٲف ہسا کھوٚتُس۔ کَلہٕ سۭتۍ کوٚرنَکھ آنکار تہٕ یِتھ پٲٹھۍ بَنیٛاو رنٛگدار شال سارنٕے ہُنٛد جمعدار۔ جمعدار گوٚو زیُٹھ بَنیٛاو۔ دَپان، اَکہِ دۄہ چھِ سٲری شال جمعدارَس أنٛدۍ أنٛدۍ بِہِتھ۔ أکۍ شالَن دِژ ٹوٚنٛگ۔ دَپان، عادتہٕ مۄکھٕ لٔگۍ سٲری شال ٹوٚنٛگ دِنہِ۔ جمعدارَس تہِ روٗد نہٕ پانَس تام کینٛہہ، کیٛازِ ٲخٕرَس یہِ تہِ اوس شالٕے، یہِ کیٛاہ اوس؟ دَپان، أمِس گٔے جمعدٲری مٔشتٕے تہٕ یہِ تہِ لوٚگ ٹوٚنٛگ دِنہِ۔ دَپان، شالو یُتھُے جمعدار سٕنٛز ٹوٚنٛگ بوٗز، دوٚپُکھ، اوہو، یہِ تے شالٕے چھُ، أمۍ کَتھ پٮ۪ٹھ چھِ بٔلۍ جمعدارا لوگمُت، زُٹھا بَنیومُت اَسہِ؟ دَپان، شالو روٚٹ یہِ سورُے یہِ رنٛگدار شال تہٕ یَکدَم کوٚرہَس حملہٕ تہٕ کوٚڑُکھ تانہٕ تانہٕ۔ أتھۍ چھِ وَنان شالہٕ جمعدٲری۔ پَتہٕ گوٚو بیٛاکھ لُکہٕ کَتھ، گۄسٲنۍ تہٕ کوٗر۔ دَپان، أکِس وَنَس منٛز، وَن گوٚو جنٛگل، اوس اَکھ گۄسٲنیا روزان۔ دۄہَس راتَس اوس دَیہِ سٕنٛز عبادت کَران، خۄداے سٕنٛز عبادت۔ دَپان، نَکھَے ٲس اَکھ گگر وٲجا، گگر ہۄدا اَکھ۔ دَپان، اَمہِ منٛز ٲس اَکھ کھرٛیٖنٛژ، کھرٛیٖنٛژ گٔے لۄکٕٹ گگر نیران۔ تہٕ عبادتَس منٛز یُس یہِ آوُر اوس، یہِ گۄسٲنۍ آسان، یہِ ٲس أمِس شانَن پٮ۪ٹھ کھَسان۔ دَپان، گۄسٲنِس ہسا گٔے ہَنہِ ہَنہِ أمۍ سٕنٛز ماے۔ تٔمِس آو خیال، ہرگاہ یہِ کھرٛیٖنٛژ، یہِ گگر کھرٛیٖنٛژ آسہِ ہے میٛٲنۍ کوٗر، تہٕ شوٹھَس کَرِ ہے خدمتھا۔ دَپان، اَکہِ دۄہ پوٚرنَس کیٛاہ تام مَنتَر وَنتَر، تہٕ کھرٛیٖنٛژ بَنے لۄکٕٹ شکیٖل کورِ ہن، شکیٖل گٔے خوٗبصوٗرت۔ دَپان، دۄہ دۄہ گوٚو گُزران، تہٕ یہِ کورِ ہن گٔے جوان۔ وۄنۍ لٔج گۄسٲنِس أمۍ سٕنٛدِ خانٛدرٕچ فِکر، دَپان اوس، کوٗر چھِ، أمِس کَرٕ ہا خانٛدرا۔ تہٕ وۄنۍ گوٚژھُم أمِس اَصٕل کانٛہہ مہرازا آسُن۔ کورِ ووٚننَس، مےٚ ہسا گژھِ اَصٕل وَلہٕ ویٖر مہراز آسُن۔ گۄسٲنۍ سوٗنٛچ زِ آفتابَس ہیوٗ طاقتہٕ وول چھُنہٕ، وَلہٕ ویٖر گوٚو طاقتور چھُنہٕ کانٛہہ۔ گوٚو تہٕ ووٚنُن آفتابَس پَنُن مقصد۔ آفتابَن ووٚننَس، میٛانہِ کھۄتہٕ طاقتور چھی اوٚبُر، سُہ چھی میون تَژَر تہٕ میٛٲنۍ شکل کھٹان۔ تہِ کیٛاہ مطلب گوٚو بَچو؟ یُتھُے آفتاب چھُ پرٛزلان آسان، چمکان آسان، یُتھُے اوٚبُر کھَسان، یہِ آفتاب چھُ غٲب گژھان اَتھ اوٚبرَس تَل۔ گۄسٲنۍ گوٚو اوٚبرَس نِش تہٕ دوٚپنَس، میٛانہِ کھۄتہٕ چھی زیادٕ طاقت وول واو، اَکے جوٚنٛڈ چھُم چھَلہٕ چھانٛگرِ کَران۔ دَپان، گۄسٲنۍ گوٚو واوَس، ہَوہَس، تیز ہَوہَس۔ واوَن ووٚننَس، میٛانہِ کھۄتہٕ بوٚڑ باڈو دار تہٕ طاقتہٕ وول چھی بال، کوہ، یہِ چھی نہٕ مےٚ برٛونٛہہ کُن دِوان پَکنہٕ کِہیٖنۍ تہِ۔ دَپان، گۄسٲنۍ گوٚو بالَس نِش تہٕ ووٚننَس پَنُن مقصد۔ مقصد کیٛاہ اوس أمۍ؟ کورِ خانٛدر کَرُن۔ بالَن ووٚننَس، بہٕ چھُس پٔزۍ پٲٹھۍ بوٚڑ باڈو دار تہٕ طاقتہٕ وول، مگر مےٚ تہِ چھی بیٛاکھ وَلہٕ ویٖر أنٛدری کوٗران۔ بالَن ووٚننَس، کوہَن ووٚننَس، بہٕ چھُس پٔزۍ پٲٹھۍ وَلہٕ ویٖر، مگر مےٚ تہِ چھی أنٛدری اَکھ ژوٗر ژامُت، سُہ چھی مےٚ أنٛدری کوٗران۔ دوٚپنَس، سُہ کُس چھُ؟ دوٚپنَس، گگُر۔ دَپان، یہِ بوٗزِتھ گوٚو گۄسٲنۍ حٲران۔ مَنتَر پٔرِتھ بَنٲوٕن بیٚیہِ کھرٛیٖنٛژ۔ دوٚپُن، فطرت سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کَرُن کینٛہہ، یہِ خۄدایَن بَنوومُت چھُ، تی چھُ ٹھیٖک۔ تہٕ اَتھ سۭتۍ گژھِ نہٕ کَرُن گیُنٛد گیُنٛد کِہیٖنۍ تہِ۔ بَچو، صُبحَس پَرو أسۍ اَمِچ بیٛاکھ دٔلیٖل، دۄدُک دۄدَس تہٕ آبُک آبَس۔